السلام علیکم دوستو، دوستو امید کرتا ہوں کہ آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ Welcome back again, خدا آپ سب کو سلامت رکھے۔ جیسے کہ آپ مجھے جانتے ہوں گے، میں ہوں پنجگام ٹائیگرز منیب صدیقی۔ ویڈیو سٹارٹ کرنے سے پہلے میں آپ سے ایک چھوٹی سی ریکویسٹ کرتا ہوں، اگر آپ نے ابھی تک میرے چینل کو سبسکرائب نہیں کیا، ضروری میرے چینل کو سبسکرائب کرو اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرو تاکہ یہ باقی لوگوں تک پہنچ جائے۔ بتایا جا رہا ہے کہ جہلم کی پانی کی سطح بہت اوپر تک آ گئی ہے۔ آپ دیکھ سکتے ہو کہ آپ پہلے یہ ویڈیو دیکھو، مدثر عزیز کیا بول رہا ہے، پھر اس ویڈیو کے متعلق مزید بات بولتے ہیں۔ جہلمس ہسا چھُ آب واریاہ کھوٚتمُت۔ ٲدۍ 2:30 بجہِ کوٚر اَسہِ لایِو، یہِ وٕچھِو تُہۍ وٕنکیٚنس چھُنہٕ یہِ ریڈ لاین تام چھُ ہیوٚتمُت، وٕچھِو تُہۍ آب کوٗتاہ چھُ کھوٚتمُت پٮ۪ٹھ۔ ٲدۍ کوٚر اَسہِ 2:30 بجہِ لایِو، یہِ وٕچھِو تُہۍ کوٗتاہ آب چھُ ٲدۍ پٮ۪ٹھٕے کھوٚتمُت 2:30 بجہِ پٮ۪ٹھ۔ ویڈیو کٔرۍزیو شیئر۔ یلو لاینہِ پتہٕ ٲس ریڈ لاین چھِ ہیوٚر وٕنہِ واریاہ، یہِ وٕچھِو تُہۍ اورینج لاین تام چھُ ہیوٚتمُت، اورینج لاین چھِ وٕنکیٚنس غٲب گٔمٕژ۔ أسۍ چھِو تۄہہِ لایِو ویجول سمجھ شہر سرینگر کہِ وٹساپ پٮ۪ٹھ، جہلمس چھِ آبٕچ سطح واریاہ بڑیمٕژ۔ فی الحال کے طور پر چھُ یِم تہِ ڈپارٹمنٹ چھِ تِم چھِ ایکٹِو کٔرمٕتۍ۔ ویڈیو کٔرۍزیو شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِو تۄہہِ لایِو براڈکاسٹ وٕنکیٚنس سمجھ شہر سرینگر کہِ وٹساپ پٮ۪ٹھ۔ جہلمس چھُ وٕنکیٚنس واریاہ فلو۔ ٲدۍ 2:30 بجہِ کوٚر اَسہِ لایِو، یَتھ منٛز ٲدۍ اوس ہاوان یہِ اورینج لاین ٲس وَنان اَتہِ، وٕنکیٚنس چھِنہٕ اورینج لاین تہِ اَتھِ یِوان کینٛہہ۔ یہِ وٕچھِو تُہۍ، گویا کہِ انداز کٔرِو تُہۍ جہلمس کوٗتاہ چھُ وٕنکیٚنس فرق۔ ریڈ لاین تام چھُ یہِ ریڈ لاین۔ تقریباً چھُ کھوٚتمُت، مےٚ باسان 6، 6.5 فُٹ چھُ آب کھوٚتمُت۔ ویڈیو کٔرۍزیو شیئر، پنٕنٮ۪ن پنٕنٮ۪ن علاقن ہٕنٛز تُہۍ اپڈیٹ۔ سٲری ڈپارٹمنٹ، فلڈ کنٹرول ڈپارٹمنٹ، تِم چھِ ایکٹِو کٔرمٕتۍ سٲری۔ گورنمنٹ کہِ طرفہٕ چھِ ہدایت آمٕژ دِنہٕ، گورنمنٹ کہِ طرفہٕ چھِ ہدایت آمٕژ دِنہٕ تہٕ مزید لُکن چھُنہٕ گھبراونٕچ تہِ ضروٗرت کینٛہہ۔ ویڈیو کٔرۍزیو شیئر، یِم تہِ ناظریٖن اَسہِ لایِو براڈکاسٹس منٛز چھِ جُڑِتھ۔ اللہ تعالیٰ کٔرِنو سارنٕے حفاظت۔ کمنٹ سیکشنس منٛز لیکھِو کتہِ پٮ۪ٹھ چھُو ویجول وٕچھان۔ أسۍ چھِ شہرِ سرینگر کہِ جہلم پٮ۪ٹھ تۄہہِ ویجول ہاوان، یہِ چھُ بڈشاہ کٔدل، بڈشاہ برج پٮ۪ٹھ چھُ ویجول ہاوان۔ ٲدۍ 2:30 بجہِ اوس تۄہہِ ہوومُت اَسہِ ٲدۍ لایِوس منٛز کہِ وٕنکیٚنس کتٮ۪تھ چھِ آبٕچ سطح۔ أسۍ چھِو تۄہہِ لایِو ہاوان، أسۍ وَنو نہٕ تۄہہِ کِہیٖنۍ انداز کوٗتاہ کیٛاہ چھُ۔ ٲدۍ اوس یِوان یہِ اورینج لاین اَتھِ، یلو لاین ٲس آلریڈی گٔمژٕے تَل، مگر وٕنکیٚن ٲدۍ ٲس یلو لاین یِوان، یہِ اورینج لاین، وٕنکیٚنس چھِنہٕ اورینج لاین یِوان اَتھِ کینٛہہ۔ ویڈیو کٔرۍزیو شیئر۔ مزید یِم تہِ دٔریابن نزدیٖک چھِ، وٕنہِ وٕنہِ چھُ زیٖرو برج تہِ کوٚرمُت تَتٮ۪تھ، لوٗکن ہٕنٛز آمد رفت چھےٚ تَتٮ۪تھ بنٛد کٔرمٕژ۔ أسۍ چھِو تۄہہِ لایِو براڈکاسٹ وٕنکیٚنس ہاوان بڈشاہ کٔدلہٕ پٮ۪ٹھ، پننٮ۪ن علاقن ہٕنٛز تُہۍ تہِ اپڈیٹ۔ چھتابل، چھتابل ویر سے بول رہے ہیں۔ شُکریہ جناب، لایِو براڈکاسٹ کو شیئر کرو، پننٮ۪ن پننٮ۪ن علاقن ہٕنٛز تُہۍ تہِ اپڈیٹ۔ پادشاہی باغ پٮ۪ٹھ چھِ واریاہ عزیٖز سٲنۍ، ٲدۍ پٮ۪ٹھے چھِ مےٚ باسان تقریباً چھُ فُٹ کھنٛڈ چھِ، فُٹ ڈوٚڈ فُٹ چھِ ٲدۍ دُپہر پٮ۪ٹھے کھٔژمٕژ 2:30 بجہِ پٮ۪ٹھ۔ 2:30 بجہِ پٮ۪ٹھ چھِ کھٔژمٕژ تقریباً فُٹ ڈوٚڈ فُٹ چھِ آب کھوٚتمُت۔ مزید شام تام چھُ ہیٚکہِ آب زیادٕ زیادٕ تہِ کھٔسِتھ۔ ناظریٖن چھِ گرِ بِہِتھ آسان وٕچھان سٲنۍ ویڈیوز، تِم چھِ وٕچھان گرِ بِہِتھ کہِ آبس کۭژاہ چھِ سطح گٔمٕژ۔ ویڈیو چھِ أسۍ تۄہہِ ہاوان لال چوک، مین سٹی پٮ۪ٹھ چھِ ہاوان تۄہہِ أسۍ لال چوک بڈشاہ کٔدل پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنو سارنٕے حفاظت۔ ویڈیو کٔرۍزیو سۭتۍ سۭتۍ شیئر۔ تَتہِ کَتہِ پٮ۪ٹھ چھُو ناظریٖن سٲنۍ وٕچھان، اللہ تعالیٰ تھٲینو سارنٕے خۄش تہٕ خۄشحال، حفاظتس منٛز تھٲینو، پننِس حفظ و امانس منٛز تھٲینو۔ مزید چھُ ایڈمنسٹریشن کہِ طرفہٕ چھِ ہدایت آمٕژ دِنہٕ، یِم تہِ نزدیٖک نزدیٖک دٔریابن چھِ بسان، البتہ سۄ سچویشن تہِ چھَنہٕ کِہیٖنۍ۔ أسۍ وَنو نہٕ یوٚتَتھ تام چھُ آب ووتمُت، اللہ تعالیٰ سٕنٛدِ سٔہلاب یِنُک خطرٕ چھُ، نہ، سۄ تہِ چھَنہٕ کَتھ کینٛہہ، مگر البتہ احتیاط چھُ لُکن کَرُن۔ احتیاطُک چھُ ضروٗرت، یِم نزدیٖکی آسان بسان بنڈن پٮ۪ٹھ یا واریاہن علاقن منٛز چھِ نزدیٖک دٔریابن نِش بسان، تِمن چھُ احتیاط، کیٛازِ کہِ شام کہِ ٹایمہٕ ٲدۍ پٮ۪ٹھ چھُ 1.5 فُٹ تقریباً 2:30 بجہِ پٮ۪ٹھے آب کھوٚتمُت۔ اَسہِ سۭتۍ چھِ وٕنکیٚس 4300 نفر جُڑیمٕتۍ۔ ویڈیو کٔرِو سۭتۍ سۭتۍ شیئر، پننٮ۪ن علاقن ہٕنٛز تُہۍ تہِ اپڈیٹ۔ أسۍ چھِ وٕنکیٚنس تۄہہِ ہاوان ویجولز بڈشاہ کٔدل پٮ۪ٹھے۔ تۄہہِ چھِ پَیی وٕنی افسوسناک واقعہ سپدیو، یُس سۄمر بُک کٔدلہٕ پٮ۪ٹھ دِژ أکۍ لٔڑکن وۄٹھ تہِ۔ تٔمۍ سٕنٛز ڈیڈ باڈی کَتہِ وٕنکیٚنس اَتھِ؟ مےٚ چھُنہٕ باسان یَتھ حالتس منٛز یی تٔمۍ سٕنٛز ڈیڈ باڈی اَتھِ کِہیٖنۍ۔ SDRF team اوس تَتہِ موقعس پٮ۪ٹھ ریسکیو آپریشن کران، مگر ناممکن چھُ یَتھ کنڈیشن منٛز ڈیڈ باڈی تٔمۍ سٕنٛز۔ تو دوستو، دیکھا ہوگا آپ نے یہ ویڈیو، اس میں مدثر بھائی کیا بولتا ہے، مطلب پانی کی لیول کی سطح کتنی بڑھ گئی ہے بہت اوپر، مطلب پانی کی لیول کی سطح بہت اوپر بڑھ گئی ہے۔ آپ دیکھ سکتے ہو کہ مدثر عزیز نے بھی یہی اطلاع دی، مطلب یہی گزارش کی ہے اور میں بھی یہی گزارش کرتا ہوں کہ جو جہلم سائیڈ رہتے ہیں، میں ان کو یہی بات بولنا چاہتا ہوں کہ احتیاط رکھیں، گھروں کے باہر نہ نکلیں، کیونکہ پانی کی سطح بہت اوپر آ گئی ہے۔ اور یہی ویڈیو کرتے ہیں یہیں پر ختم، ملتے ہیں نیکسٹ ویڈیو میں، تب تک کے لیے اللہ حافظ۔